موتو گو پوزوی آختاب کو چھ مایتن ہن تم چاسن تھ عالمس مز بچر تم یل وایت پاکی تم گس اکرام کرن تم گس تان دین تم گس تان دین کی مثال یہ تو سوپورک احد باب چھا ٹھیک مے چھن پائی کہ توئی کیا ونیو یا باقی کیا ونن اللہ تعالی بچائن مین زینین تمس خلاف کہین اللہ تعالی دین نجات مین زینین تمس خلاف سُہ اوس نہٕ بِچور یَتھ عالمَس کینٛہہ، سُہ اوس بَدَل عالمُک نَفرا، ہاں مٔتھۍ حِسابَس منٛز، پَتہٕ سُہ کِتھ کٲٹھۍ روزُن اوس، ٹھیٖک چھا؟ چلو تٔمۍ سٕنٛدٮ۪ن گَرِکٮ۪ن پَزِ ہاو پَردٕ کَرُن، مگر سُہ بِچور اوس پانہٕ بَدَل عالمَس منٛز، وۄنۍ کَرِ تٔمِس کانٛہہ لٮ۪کھٕ اَستغفِر اللہ، بہٕ وَنہٕ حقیٖقت بہٕ کھوژٕ، سۄ چھےٚ سَمٕجھ کیٚنٛہہ وَنان، بہٕ کھوژٕ مطلب اللہ تعالیٰ سٕنٛز ژٔنٛڈ مٔیی، ییٚتہِ کانٛہہ موت وٕچھُن نہ حقیٖقی موت کیٛاہ یُس نہ مَژرَس منٛز آسہِ گوٚمُت أتھۍ تِمن گژھِ اِکرام کَرُن، وَتہِ پٮ۪ٹھ پیوٚو کھوٗژ اِکرام کوٚر، گَرٕ آو کُنہِ ساتہٕ مٔتھۍ حِسابَس منٛز کانٛہہ اِکرام کوٚر، بیٛاکھ اوس ییٚتہِ زارباتَس منٛز زنٛگ سٕنٛدۍ بَتہٕ وِز چھُکھ ییٚتی آسان نٮ۪مازِ وِز چھُکھ دَپان بہٕ چھُس کعبَس منٛز پَران، سۄ گٔے نہٕ مٔتگی کینٛہہ، سۄ گٔے ڈرٛاما، تِم مٔتۍ نہٕ ہاں اَہد بابا ہیوٗ موٚت تٔمِس کَرو اِکرام، کیٛاہ کَرہوس اِکرام، بہرحال یہِ چھِ الگ کَلَنٛدٔریا اَکھ آسان یِم تہٕ باقٕے چھِنہٕ مےٚ اَتھ سۭتۍ ہیٚکہِ کٲنٛسہِ اِختِلاف تہٕ ٲسِتھ، تَتھ خٲطرٕ لَگَس معٲفی، نظر اَپنی پَسنٛد اَپنی، مےٚ چھُ تھَر وۄتھان ییٚتٮ۪ن یِم اولیاء کِرام چھِنہ ییٚتٮ۪ن یِہٕنٛز قبرِ مُبارکہٕ چھِ، وَللہ لٔزیٖم چھُس بہٕ قسم کھٮ۪وان، بٔلکہِ اَتھ چھِ گوا تہِ، مےٚ چھُنہٕ کوٚٹھی دَران بہٕ کیٛاہ گژھٕ تَتھ قبرِ نِش کھڑا، کیٛازِ رۄبسی ؤلی چھُنہ، ہا کُتُبَے ٲسۍ عبدال ٲسۍ شیخ العالم رحمتہ اللہ علیہ، تَتہِ بیٚکھ ژٕ سیلفی تُلنہِ، آ ؤلی خۄدا اوس، شیخ اوس کٔشیٖرِ ہُنٛد، امیٖر کبیٖر میٖر سید علی احمد عالی رحمت، شیخ مخدوٗمی رحمتہ اللہ علیہ، سید سِمنانی صٲب کۄلگٲمِس منٛز، یِمن سۭتۍ کَرو بیاد بیٚیہِ، بہرحال یِم ٲسۍ ؤلی خۄدا، یِہُنٛد عالم اوس الگ، یِم ٲسۍ سٮ۪ٹھاہ پہنچَس پٮ۪ٹھ، بیٛاکھ اوس تٔمۍ لوگمُت گٮ۪وُن موٚت رِکاڈ موٚت، یہِ بوزان صرف باجہِ، یہِ پھٕکناوان صرف چرٕس، یہِ کَران بنٛگہِ کٲم، بیٚیہِ چٮ۪وان شراب، یہِ مَژر چھِنہٕ أسۍ ماننہٕ خٲطرٕ تیار، تَتھ گٔے لَگَس معٲفی، عایشہ صدیٖقہ رضی اللہ تعالیٰ عنہا، أمۍ وٕچھ زٔنۍ اَکھ تٔمۍ تھوٚمُت جھوٗٹھ مَس، ٹھیٖک بہرحال زَنٮ۪ن چھِ زیٖنتھٕے مَس،